کالہٕ مۄنٛگرو۔ نہ پیٚیو بہٕ مردٲنۍ وۄتھ تھوٚد۔ نہ یہِ کیٛاہ ہو؟ نو کلہٕ کوٚٹھ۔ نو ڈیٹ چھُ درٛامُت۔ نو ڈیٹ چھُ درٛامُت۔ تو ٹٮ۪نتھُک ایٚگزام ہو۔ تَلو اویسَس کَرَے بہٕ فون۔ السلام علیکم اویس صٲب۔ اے، السلام علیکم، ٹھیٖک چھُکھا؟ ہے، ژٕ سُنتہ سٲرسٕے بلاے گوٚو، ہے، ڈیٹ شیٖٹ چھُے درٛامُت۔ سُہ کیٛاہ گوٚو ڈیٹ شیٖٹ؟ ہے، پیٚیو بہٕ مردن ٹٮ۪نتھُک ایٚگزام ہو۔ وَٹ ٹٮ۪نتھُک ایٚگزام؟ کیٛاہ؟ نہ، تۄہہِ چھُو کیٛاہ، زَن چھُ گُپنَس گاسہٕ دیُن۔ تَلہ پیٛار، بہٕ کَرٕ أمِس فاروق شیخَس فون۔ بیٚہہ، بیٚہہ ژٕ۔ ہیلو۔ ہیلو۔ ہے، غفارا۔ کیٛاہ؟ ہے، ژٕ کَتہِ؟ گَرِ۔ ہے، کھار یُس یہِ چھُے نا یہِ، اویس کھار۔ ہے، وَلہ یوٚتَتھ، وَلہ یوٚتَتھ، ییٚتَتھ سَمکھو، ایٚگزام ما درٛاوُے، ڈیٹ شیٖٹ ہا درٛاو۔ اَدٕ۔ وَلہ، وَلہ سَمکھو، وَلہ۔ اَدٕ، بہٕ سَمکھے۔ وَل سا جلدی، وَل۔ اچھا، بیٚہہ۔ گۄڈٕ وَن ژٕ مےٚ ٲخٕر یہِ ڈیٹ شیٖٹ کیٛاہ گوٚو؟ نہ پیٚیو بہٕ مردن، ژٕ اگر وَنوے نا، وَتھ، ژےٚ سَمجھاوَتھ بہٕ تٔتی، وَتھ تھوٚد۔ وَتھ تھوٚد۔ نہ، وَتھ تھوٚد۔ ژےٚ سَمجھاوُن چھُ گُپنَس گاسہٕ دیُن۔ وَل۔ مایا۔ بیٚیہِ پتہ۔ او، کیٛاہ گوٚو؟ تو ایٚگزام چھُ پگاہ، أسۍ کیٛاہ کَرو؟ یاد کَرو۔ لو کھرا، ژےٚ وَنے مےٚ ٲدۍ، ژےٚ لَے سَمجھی اوسُے نہٕ تَران۔ یہِ کیٛاہ؟ مےٚ نَے پَیی ٲس بَنہِ۔ یہِ کیٛاہ ٹانٛگَس سوٲرۍ کھٮ۪تا؟ تو مےٚ لَگہِ نہٕ وۄتھنُے کینٛہہ۔ ہو پگاہ آسہِ تَتہِ چشمی ماسٹر۔ اَصٕل چشمہٕ چھو؟ تٔمِس ہا کَرو أسۍ فُل نقل۔ ہو ژٕ ما کر غم۔ مےٚ باسان بہٕ اَنَے نقل سۭتۍ۔ ہے ژٕ ما کر کِہیٖنۍ، ژٕ کر ژھۄپہٕ۔ چشمِش گوٚو بیٛاکھ کون، گوٚو تٔمِس بوے۔ نہ ژٕ کیٛاہ کران؟ وۄتھان نہ پۄتھان نہ چھِیا کینٛہہ۔ ہے وۄتھنٕے کیٛاہ ہوٕے؟ ہتو یہِ چھُ چشمِشس۔ ہتو یہِ کیٛاہ وَنہِ؟ گوٚو پَڑُر۔ نہ مےٚ نَے واتنٕے۔ ہتو أسۍ کرو کَتھ۔ أسۍ کٔرِو تُہۍ یاد، کٔرِو تُہۍ یاد۔ پگاہ چھُ، وُنہِ چھُ 23 گٲنٛٹہٕ ٹوٹل۔ تُہۍ کٔرِو یاد، چشمِشس تَرو پگاہ فِکرِ۔ یَپٲرۍ تھاوو أسۍ نقل۔ آرام سان کھیٚیِو کَتھ۔ نو، یہِ کیٛاہ وٕچھان یَپٲرۍ؟ نو، ژٕ کیٛاہ وٕچھان اَپٲرۍ؟ مےٚ نَے سَمجھی تَران۔ نو، یہِ چھُ یِتھ کٲٹھۍ، ژےٚ کیٛاہ اُلٹہٕ روٚٹمُت؟ ہتو ییٚتہِ گُرۍ ٹانٛگٕے۔ یہِ کیٛاہ گُر یَتھ؟ کٔرِو یاد، کٔرِو یاد، کٔرِو یاد۔ مےٚ نہ واتنٕے۔ او، ژٕ چھُکھ نہ بوزان؟ نہ، غفار چاچِنۍ، غفار چاچِنۍ، غفار چاچِنۍ، غفار چاچِنۍ، الیکشن گوٚو، یہِ الیکشن، الیکشن۔ السلام علیکم۔ وعلیکم السلام۔ علیکم۔ تُہُنٛدُے اِنتظار اوس۔ نہ، بیٚہمو تۄہہِ، بِہِو تُہۍ ییٚتٮ۪تھ۔ او نا، بہٕ بیٚہمَے۔ سیل کٔرِو الگ الگ بِہِو۔ کھَس سا ژٕ ہیٚرمِس پویِس پٮ۪ٹھ۔ کھٔسِو ہیٚرمِس پویِس۔ ژٕ کَتھ بیوٗٹھُکھ؟ تھَد۔ چھُنہٕ منٛدچھان کوٚت، گُرا ہیوٗ چھُکھ گوٚمُت، مٲنۍ منٛز چھُنہٕ تہذیٖبٕے دیُتمُت۔ سر۔ ژٕ کھَس یُکُن۔ سر، ٹَپھ کوٚڑُن پیپر کِتھ؟ ژےٚ کیٛاہ چھُے؟ رَٹھ ژٕ پَنُن شیٖٹ۔ رَٹھ ژٕ پَنُن شیٖٹ۔ نو خۄدایو، رَٹھ ژٕ پَنُن شیٖٹ۔ کوٗتاہ بوٚڑ پیپر۔ یورٕ کوٚڑ بہٕ 5 مِنَٹ، مےٚ گژھِ یہِ کٔڑِتھ آسُن۔ اوہو، سر، 5 مِنٹَن۔ سر، 5 مِنٹَن کیٛاہ گژھِ؟ مےٚ پیٚیہِ گاگلٕے۔ کٔرِو نقل، کٔرِو نقل، کٔرِو نقل۔ کٔرِو نقل، کٔرِو نقل۔ ہُہ، مےٚ ہاو، مےٚ ہاو، کُنہِ ساتہٕ۔ سر، یہِ اوس واریاہ سہل پیپر ییٚتہِ تھوٚمُت۔ یہِ کیٛاہ سہل پیپر؟ سہل۔ ژےٚ مۄکلوتھا؟ نہ، اکھ سیکنڈ سر، اکھ کوسچن۔ رٔٹِو سر۔ سر، مۄکلو، تۄہہِ اوسوٕ سہل پیپر۔ ژےٚ چھُے مُبارک۔ آ، مےٚ مُبارک، یہِ اوس ہر ؤری۔ ژےٚ وَنے بہٕ مےٚ صُبحَس خبر، نیٖرِو تُہۍ رۄبَس حوالہٕ۔ ژےٚ وَنو بہٕ مےٚ صُبحَس خبر، کیٛاہ نیٖرِو تُہۍ۔ چشمہٕ چھَنہٕ کٔرِتھ۔ چشمہٕ چھَنہٕ کٔرِتھ آز پریشان۔ چشمٕچ بلاے۔ سر۔ رِزلٹ۔ رِزلٹ۔ رِزلٹ میون حظ۔ اَتھ تھٲیزیو۔ سر۔ سر۔ سر، گرِ حظ ماران۔ سر، گرِ حظ ماران۔ سر، گرِ حظ ماران۔ سر۔ سر، کینٛہہ حظ کٔرِو۔ تُہۍ تہِ کیٛاہ کٔرِو وۄنۍ پٔرِتھ ؤرِتھ؟ 3 ؤری گٔے، أمِس سۭتۍ چانیو وَیو مۄکلٲیِو بہٕ سۭتۍ۔ گوٚو سر۔ سر، مےٚ روز اَسہِ۔ یَتھ بدلٲیِو یہِ۔ تُہۍ کیٛاہ جملہٕ کران؟ نہ، یہِ چھُ کَنترٕ کٔرِو، یہِ چھُ کَنترٕ کٔرِو۔